مگر اسہِ مٔشروو۔ یادے چھُ، پرانَے چھِ، بانگن منٛز، اذانن منٛز چھِ پران أسۍ، "اشہد ان محمد رسول اللہ" صلی اللہ علیہ وسلم۔ پتہٕ وٕچھتو سانہِ سڑکہٕ، سٲنۍ باغات، سون یِم تہِ کٔشیٖرِ منٛز، أسۍ چھِ لۄکٕٹۍ، أسۍ چھِ کٔشیٖرِ منٛز حالت وٕچھان۔ کوتاہ چھُ دِل مایوٗس گژھان، یُس پٔزۍ پٲٹھۍ آسہِ دِلہٕ وول، ییٚمِس ضمیٖر آسہِ، زِندٕ ضمیٖر آسہِ۔ وۄنۍ مۄردہ سٕنٛز ضمیٖر، تَتھ کیٛاہ کَرو؟ ؤلِو، اکھ جایا ہٲوتو سۄ، یتھ جایہِ أسۍ خۄداے سٕنٛدۍ قانوٗن چھِ اپناوان۔ وٕچھِو، گرٕ تمہِ قانوٗن نِش دوٗر۔ اکھ گوٚو تشریعی قانوٗن، یُس قانوٗن ییٚمیُک أسۍ آیہِ بناونہٕ مُکلف۔ یِمن قانوٗن آرٹیکل چھِ موٗجوٗد سٲری کتھ منٛز؟ قرآنِ مجیدس منٛز۔ چھِنہ آرٹیکل آسان، یا دفعات چھِ ونان أسۍ، دفعات۔ احادیثن منٛز کٔر امِچ توضیحات بیان یِمن آرٹیکلن ہٕنٛز۔ کٔمۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمۍ سٕنٛدۍ حقوٗق کیٛاہ چھُ؟ یِم تہِ حقوٗق تۄہہِ پٮ۪ٹھ نٲفذ چھِوٕ اتھ قانوٗن کِس دٲیرس منٛز، کٔمِس کٕم حقوٗق، کٕمن آرٹیکلن تحت، تِم آیہِ سٲری بیان کرنہٕ۔ وۄنۍ دٔپِو، أسۍ کُس آرٹیکل چھِ اپناوان؟ أسۍ کُس دفعہ چھِ اپناوان؟ أسۍ چھِ اَکوے دفعہ اپناوان، حُب الدُنیا، دُنیاہُک محبت، یُس حدٕ نٮ۪بر چھُ درٛامُت اَسہِ۔ ییٚلہِ یہِ صوٗرتِ حال آسہِ درپیش، تیٚلہِ گژھِ زانُن کہِ یِم تہِ سٲنۍ اسلٲمی زندگی منٛز معاملات چھِ، اَتہِ چھُ فقدان تِمن اعمالن ہُنٛد، یِم اعمال أکِس عائلہِ، أکِس گرس چھِ کران کیٛاہ؟ منتشر، انتشار یا ڈائیورشن چھِ کران، یا اکھ فیملی چھِ گژھان بعض اوقات برونٛہہ کُن تمہِ وِزِ، ییٚمہِ وِزِ نہٕ أمِس آسہِ اسلٲمی تعلیٖمات، ییٚلہِ نہٕ یہِ آسہِ خۄدایس کھوژن وول، ییٚلہِ نہٕ أمِس تربیت آسہِ، ییٚلہِ نہٕ أمِس آسہِ آمُت خۄداے سٕنٛز وحدانیت وُنہِ سمجھی، تیٚلہِ زٲنۍزیو، بے شُمار چھِ وٕنکیٚس فیملی کٔشیٖرِ منٛز، کٔشیٖرِ نٮ۪بر، یِم برونٛہہ کُن گٔمژٕ چھِ۔ نہ چھِ تَتہِ لانکم اولادن پٮ۪ٹھ وَنن وول تہِ اَتھ منٛز وٕنکیٚس مُبتلا۔ ییٚتٮ۪ن لانکمٕے چھَنہٕ اَسہِ کانٛہہ کٲنٛسہِ پٮ۪ٹھ۔ وۄنۍ چھِ أسۍ أچھ ٹُوان، بیٚیہِ چھِ سٲری أسۍ وٕنکیٚس حالتِ زارس پٮ۪ٹھ مبنی۔ چھِنہ سٲری؟ کیٛاہ حظ بَنہِ؟ معاشرس گوٚو خراب، مگر یہِ چھَنہٕ جان کتھا کینٛہہ۔ یہِ چھُنہٕ اَسہِ وَننُے۔ اَمہِ خٲطرٕ چھِ تگہٕ دَو کَرٕنۍ۔ ییٚمِس یوٗت طاقت آسہِ، تیوٗت طاقت آسہِ۔ مگر شروٗع کَتہِ پٮ۪ٹھ کَرُن چھُس؟ پننہِ گَرِ پٮ۪ٹھ گۄڈٕ کَرُن شروٗع۔ یہِ چھُنہٕ وَنُن، ہے، خرٲبی حظ گٔے، ہُہ حظ گوٚو، یہِ حظ گوٚو۔ یہ مسلمان کی شان نہیں ہے۔ مُسلمان سٕنٛز شان چھےٚ یِہوٚے، اَمہِ خٲطرٕ چھِ تگہٕ دَو کَرٕنۍ۔